نو دۄہس تپھ کرٛاے تہٕ راتس چھُنا دم۔ ترارم پم، لگیو ترارم پم۔ نو تراوہا بہٕ فین تہٕ بجلی ہُنٛد چھُے غم۔ ترارم پم، لگیو ترارم پم۔ نو لاگہا بہٕ اے سی تہٕ بِلہِ ہُنٛد چھُم غم۔ ترارم پم، لگیو ترارم پم۔ تو تاونو پیو، یتھو بنیو بنگلہ دیش۔ اوترٕ تام اوس روٗد روٗد، ژٕ دِ نظر کِتھ کٔنۍ أسۍ کَتھ ماران، یَتھ گژھِ وۄنۍ تاپھ کَرُن۔ بہٕ کَرٕ کٲم، سٲرسٕے ژھٕن بَلاے، باتھ روٗم چھُوا یَلَے؟ کیٛاہ حظ یہِ؟ بہٕ ہاو کَرٕ سرٛان۔ سٲنِس باتھ روٗمَس چھِ بَنیمٕژ جیٚمۍ وَتھ، اَتہِ چھا کَم، اَتہِ چھِ کَلو پٮ۪ٹھ وَتھ۔ بہٕ ہاو گژھٕ یِمنٕے پیٚٹھۍ کِنۍ کُنہِ نَتہٕ کُنہِ کَرٕ بہٕ تہِ ڈُنٛجہِ زٕ۔ پَتہٕ نیر یہِ ڈُنٛجہِ زٕ کٔرِتھ۔ یہِ گوٚو بٮ۪نٛگلور، یہِ وٲتۍ وۄپھَے۔ مگر بڑٕ بیوقوٗف ژٕ عبدالرشیٖد، أمِس ووٚنُتھ نا کیٛاہ چھُ اکھ؟ نہ حظ، مےٚ وَنیٛاس۔ بے شرمہٕ سٕنٛدۍ پٲٹھۍ مےٚ، بے شرمہٕ۔ اَڑوَے کیٛاہ ہٮ۪س کٔڑِتھ؟ نہ، أمِس اوس خطرٕ، وَنیٛا مےٚ نہ۔ نہ، اکھ کتھے وَنان، ہمسایہِ گٔری منٛز پالزیو نو، مےٚ زن أنٛدرۍ کِنۍ ہیٖٹر لٲگِتھ چھُ۔ ییٚتہِ حظ چھُ سارنٕے اَتھو پھٕٹرووُکھ چُٹھی۔ مےٚ رَٹھ وۄنۍ یِم بہٕ جگ زٕ مٔتھِتھ، بہٕ یِم جگ زٕ مٔتھِتھ۔ اَتہِ کَتہِ چھُ یہِ آب؟ میون غرض اوس، گۄڈٕ گژھٕ ہا بہٕ اکھ شاٹ کرنہِ، پتہٕ چھُ سہل۔ ہے، کوٚت سا کرکھ اکھ شاٹ یارٕ، مےٚ نَے وٕنہِ پانہٕ۔ تورے کُس تام سیٚدیو، ہتا ییٚتہِ چھُ تۄہہِ گام سوٚمبرومُت، ہتا۔ تُہۍ چھِو کۭتیاہ ییٚتہِ؟ ہے، اَتہِ چھِ ٹِکٹہٕ لگان۔ یِمو چھِ تھٲمٕتۍ کالہٕ پونٛسہٕ بٔرِتھ۔ آ۔ ہتا کڑنہِ نٮ۪بر یہِ۔ فرج کِس، ہے۔ چلو، ہو تو ویسا۔ فرج کِس پیٚٹھمِس ڈبس منٛز چھُ یہِ اکھ یہِ رحمان کاک۔ کڑُن نٮ۪بر تتہِ، سُہ آسہِ شیٖشہٕ۔ مےٚ تھٲیِو پتہٕ۔ کیٛاہ حظ یہِ؟ ژےٚ کیٛاہ گوٚوے ہتا؟ بہٕ آوُس یپٲرۍ دارِ کِنۍ۔ بۄنہٕ محلہٕ پٮ۪ٹھ آوُس دزان دزان۔ آبٕچ قلت۔ نار۔ فرج منٛز کڑُن رحمان نٮ۪بر، سُہ ترٛاوُن نٮ۪برٕ کنہِ تاپس منٛز۔ چھکھ آب۔ تو بہٕ موٗدُس۔ او۔ یتھ منٛز چھُنہٕ کِہیٖنۍ آب۔ وَلہٕ، وَلہٕ، بَلاے تھۄکھ زٕ۔ چھِکٕے تھاوٕنۍ باتھ روٗمَس منٛز۔ کیٛاہ حظ یہِ؟ یہِ اکھ اوسُکھ لَتہٕ مٔنٛجۍ کوٚرمُت اَتہِ۔ یہِ چھُ واریاہ ووٚن مےٚ۔ ییٚتھَن ہَتہٕ۔ ییٚتھَن پَتھَر، بیٚہہ لَبہِ کُن ڈوٚکھ دِتھ۔ نہ، بہٕ کَرٕ ہا اَکھ ساتہٕ۔ نہ، مےٚ دِیِو کَرنہٕ، مےٚ ؤنِو، مےٚ ووٹ وٲتۍ أنٛدٕرۍ کِنۍ، بہٕ موٗدُس تَوَے نٮ۪بَر نیر۔ پانہٕ کَرہو أسۍ پنٛنٮ۪ن بٲژَن لَڑِ وَسہِ مالہٕ۔ درُس حق راہیو گژھان تۄہہِ کھٔژِتھ مےٚ پتہ۔ تُہۍ بِہزیو ییٚتہِ۔ بیٚیہِ جان کَم چھِ۔ ہَتو ییٚمِس کیٛاہ حظ تیزر گوٚو، ہو؟ ڈایریا گژھان۔ مگر اَکھ کَتھ وَنَے۔ یَپٲرۍ۔ یَپٲرۍ دوٚپمَے اَکھ کَتھ وَنَے، ییٚلہِ اِنسانَس لَگان چھُنہ باتھ روٗم، ژٕ دِ نظر اَمہِ نِش جواب چھُ نیران۔ ژٕ دَپ، ژےٚ کیٛازِ آوُے آرام؟ کیٛازِ؟ لَب چھِ تٔڑی۔ لَب چھِ تٔڑی۔ مگر اکھ کتھ ونے، نار اوس سیوٚدُے۔ نار چھُ سیوٚد۔ بہٕ شۄنٛگہٕ ییٚتھٕے۔ نار چھُ سیوٚد۔ مےٚ تھوٚو وۄنۍ بتہٕ رننٕے پان۔ اگر دۄن دۄہن روٗز یِژھٕے گرمی بیٚیہِ، مےٚ گژھِ سلمان خان تیرے نامُک۔ تھوٚو نار لوٚگ۔ چھُنہ صلاح، بہٕ لگاو ہٮ۪رٕ کَن سرٛانہ۔ ژٕ دِ مےٚ ہوا، بہٕ دِمے ژےٚ۔ عبدالرشید۔ عبدالرشید گوٚو غٲبٕے۔ یہِ کوٚت گوٚو؟ نو، مےٚ چھا پَے، أمِس چھُ صاحب پِگلیو، صاحب پِگلیو۔ ناو یِمن، مےٚ ہا بوٗز، یِمن چھُ اے سی۔ پِگلِن یا پِگلِن پٔتۍ کِنۍ چھِ یِہِنٛدۍ دارِ کِنۍ گٲم کَم سیٚدیو، بہٕ کوٚر ہیوٚر ٹاسناوان ٹوسناوان یوٚت تام۔ دَپان باسان سُہ کھوٚت وۄنۍ ہیوٚر پَہمَتھ ژوٗرٕ سرٛان کَرنہِ۔ دَپان یِمن چھُ اے سی، پَتہٕ دِموس نظر۔ اَتہِ ہا چھُ آب، پَکھ، پَکھ، پٔکِو، پٔکِو۔ ہَتو پَکھ، ہَتو یہِ بیٚہو سرٛان کَرنہِ تہٕ أسۍ بیٚہمو تَماشہٕ وٕچھنہِ۔ ہَتو سُے چھُ لاش زَنہِ ہۄکھدیومُت۔ ہَتہٕ، زَن چھُ بِہِتھ دُبیہِ ہُنٛد شیخ ییٚتہِ، ہاں؟ دُبے ہُنٛد انگریز کیٛاہ اوس بیوٗٹھمُت ٹبس منٛز؟ انگریز ناو زَن دُبیہِ ہُنٛد۔ کر کٲم، کر کٲم۔ تُہۍ پیٲرۍزیو ییٚتی، ہاں؟ کر نرٮ۪ن دۄن۔ تُہۍ پیٲرۍزیو ییٚتی۔ مطلب، اکھ کٲم۔ یہِ کوٚت گوٚو؟ اَتھ گِنٛدو اَتھ منٛز پِشاب کَرِ، کیٛاہ چھُ سرٛانہٕ خٲطرٕ؟ اَسا نو یہِ گوٚو تَمَس۔ کر کٲم، تھاو ییٚمِس لاک، وَلو ییٚتہِ ہاو چھُ ٹھنٛڈی۔ ییٚتہِ چھُ نار، کَتہِ چھُ یَتھ کَمرَس؟ ہوا، ہوا، ہوا۔ پَکھ، پَکھ۔ وَلو، وَلو۔ تھٲے وٲے۔ ییٚتہِ نار۔ ژھٕن وۄنۍ، ژھٕن وۄنۍ، نو ییٚتہِ چھُ وۄنۍ موٗدُس۔ وۄنۍ کوٚت گوٚو؟ وَلو یَپٲرۍ دِمو وۄٹھ۔ اَپٲرۍ نِسو چھُ، اَپٲرۍ نِسو چھُ۔ چلو جلدی تر تو۔ تو ییٚتہِ تہِ ہاو نار۔ فین تُل، تھوٚو سۭتۍ فین۔ اَتھس کیٛاہ؟ کالٕے اوٚنُم، یہِ چھُ کالٕے چھَلان۔ او، دو، یہِ نا جلدی، یَتھ تھاو ایٚکسٹینشن سۭتۍ سۭتۍ۔ کیٛاہ اوس لٲگِتھ اَتہِ پاورٕے چھُنہٕ۔ نو، نار لوٚگ یَتھ کمرَس، یَتھ کمرَس، یَتھ کمرَس۔ وٕچھ کُنہِ جایہِ ما چھُ یہِ سُچ۔ وَدان پانہٕ۔ تھاو یہِ۔ یہِ چھُ لَبَے وَدان۔ یہِ چھُ لَبَے، یور تَل، یور تَل، یور تَل۔ وَلو، وَلو۔ یہِ تھاو۔ تو یہِ تھاو تھوڑا بہت ٹھنڈی۔ ییٚتہِ چھُ کَم زیادٕ۔ ییٚتہِ چھُ۔ مگر اَکھ کَتھ وَنے، گرمی کۭژاہ۔ او، نار چھُ دَزان، نار۔ مےٚ چھُنہٕ تَران فِکرِ۔ تو۔ گوٚو کیٛاہ؟ نو، مےٚ نَے ییٚتہِ پَتلہٕ تھاوناو، یہِ کٔمۍ اوٚن فیاض ٹَکَر یور؟ یہِ ہا چھُ لاش۔ کوٚرمُت قتل۔ ژٕ کیٛاہ کران؟ شک چھُ کران بدل کیٛاہ، مےٚ دوٚپ موٗدمُت۔ اَتہِ چھُنا باتھ روٗمَس آبٕے تھوٚومُت چھُ بیٚیہِ، مےٚ دوٚپ لَبہِ کُنَے ٹھنٛڈی ییٚتٮ۪ن۔ تۄہہِ کٔمۍ ہووُ یور وَتھ؟ نو، ییٚتہِ دَپان ییٚتہِ چھِ ٹھنٛڈی کَم زیادٕ۔ اَدٕ تۄہہِ کیٛازِ پَتہٕ پَتہٕ ییٚتہِ گژھِ وۄنۍ کاربن ڈاے آکسایڈ زیادٕ، نیٖرِو نیٚبرٕے بدل کُنہِ اَندَس۔ چلو کر ژھۄپہٕ، أسۍ آے یوٚتھُے بیٚہنہِ۔ مگر اَکھ کَتھ وَنہو، وٕشنیر بَلاے چھُ۔ نہ، وٕشنیرا کِنہٕ تۭر؟ وَندَس منٛز آسہِ ہا اَکھ دۄہا یُتھ۔ یہِ تُلُکھ کھُلہٕ آب۔ مےٚ دیُت کَرنہٕ وٕشنیر شاٹ۔ ٹھنٛڈی ہُنٛد نہ دِوان۔ یہِ نو لَبہِ تُلِو رنٛگ، بہٕ ہا کَرہو دِکسہٕ ییٚتی، یہِ نو رنٛگ کَرو بیٚیِس وَندَس۔ مگر وٕنکٮ۪ن چھِ ٹھنٛڈی ہُنٛد ضروٗرت۔ باسان چھُ اِنسانَس بہٕ نیوٗ۔ مگر اَکھ کَتھ وَنَے، ژٕ وٕچھ کٔشیٖرِ ہِنٛدۍ داندو مارَن، آز مارِ ہَن نو کینٛہہ۔ اوٚبُر کوٚرُن دَمہٕ لَہَر أنِن نا۔ آ، مےٚ دِ خۄدایا طاقت۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو وۄنۍ؟ مےٚ لارُن بوٗٹَس ترٛپھ بیٚیہِ ٹرٛاوزَرَس پَتہٕ۔ یہِ بیسِکلی لونڈٕ کھٔرۍ، یِم وۄنۍ تباہ گٔے وۄنۍ۔ یِم ژھانڈان بوٗٹَس لارَن رب، ییٚتہِ آو ہِڑِ وول کھٔسِتھ۔ وۄنۍ نارٕ گوٚو یِمن کوریا کملن ہتو۔ ییٚلہِ زن ونٛدٕ چھُنہ آسان، کوریا کملن پتہٕ پتہٕ چھُ انسان زُو ماران۔ آز وٕچھ تہٕ، ہہ؟ یہِ کیٛاہ گوٚو؟ ہہ، تہٕ زنٛگ ترٛاو یَلہٕ، ہہ، گرم گوٚو۔ ہہ، زنٛگ ترٛاو یَلہٕ، گرم گوٚو۔ کیٛاہ گوٚو گرم؟ مگر مٲرۍ یِم گرمن، ہہ؟ یہِ گوٚوا گرمٕے؟ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ کوریا کملہِ۔ مگر آز نا چھُ پٔژھِس تہِ کانٛہہ ویٚکارا نو۔ مگر اکھ کتھ اوس تہِ کھیشس تل۔ ییٚتہِ نا نیٚنٛدرٕے۔ نو یی کتھ کَرو۔ اکھ کتھ وَنو، عبدالرحمن نو نار لگا ییٚتِس پراپرٹی پھیر أنۍ زِ ہا۔ ییٚتہِ اوس زانٛہہ کرنٕے کرُن۔ ژےٚ چھی وَنُن۔ ژےٚ چھی وَنُن رمہٕ کرور۔ کیٛاہ گوٚو؟ پھین چھُے نہٕ ژےٚ ضروٗرت۔ نو، اَنہٕ کَتہِ پھین؟ ژٕ چھُکھ وَنان بیکل ییٚتہِ لگنٕے اوس راتھ تام۔ ژٕ وٕچھ، رٲژ ہٕنٛز 3 بجے سکوٗنٕے نہ اوس۔ مےٚ چھُ کھورن وۄتھان نار کھورن۔ ژٕ دِ یَتھ، ژٕ دِ یَتھ۔ مےٚ دِ، مےٚ دِ، مےٚ دِتو، مےٚ دِتو۔ اَنہِ کُن، اَنہِ کُن، مےٚ دِتو۔ ہتو، بہٕ دِمے ژےٚ لگے بلاے۔ کیٛاہ گوٚو؟ نو، مےٚ دِیِو کانٛہہ بَٹہٕ زٕ زٕ، مےٚ دِیِو نا۔ کیٛاہ دِمے؟ نو، کِتھ کٔنۍ کیٛاہ چھُ گژھان وۄنۍ گوٚو پَتہ؟ گژھِ نا۔ کِتھ، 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 اے، کیٛاہ گوٚو؟ مگر اکھ کتھ وَنو ویسو، چانہِ یِمن کھۄرن کوٗتاہ پھکھ۔ کیٛاہ چھُ میون؟ یہِ کَس نمبر چھُ، یہِ کَتہِ چھُ میون کھۄر؟ گوٚو مگر اکھ مےٚ ہسا چھُ ؤتھِتھ یہِ۔ کیٛاہ گوٚو؟ ہَوہَس گِنٛدو، دیُن 10 شاٹن، 10 شاٹن۔ ژٕ کر 10۔ دِ ژٕ 10 شاٹ مےٚ۔ زٕ، ترٛےٚ، ژور، ژَنٛجہِ مول۔ پانٛژھ۔ اکھ کٲم کٔر بہٕ سیوٚد، روٗزِو سیوٚد، روٗزِو سیوٚد۔ دۄن دۄہن۔ چلو پھین ییٚتھَس منٛزس۔ آ، ہوا۔ وۄتھ ویسو۔ دِو پھین۔ نہ، وۄنۍ ییٚلہِ لٔگۍ مےٚ واپس گٲنٛٹس کھنٛڈس۔ مےٚ واپس ییٖتِس کالس گرم۔ مےٚ لوٚگ سیوٚد یژھان وٕنہِ تہٕ بہٕ دِمے 500 صُبحس راتس بیٚیہِ۔ راتس بہٕ پکھنڈی، پکھنڈی۔ پھینس تل۔ ہے بابا، ترٛٹھ، ییٚمِس چھُ خطرے۔ نہ، دَگس ؤسِن کیٛاہ ؤسِن۔ مےٚ دِ پیرس، مےٚ دِ پیرس۔ تھاو یہِ بنٛد۔ پٔرسنل چھِ جلدی چھُ یہِ بٹن کھولان۔ تلو، تلو، یہِ ہوا کُکِل دِمو بہٕ تۄہہِ پانے دۄنوٕنی۔ مگر اکھ کتھ وَنے، یہِ ہوا کُکِل تہِ ہا گوٚو اصل چیٖز۔ تو صُبحٕچ 5 بجے تو اکرما۔ کٔرِو کٲم۔ کیٛاہ؟ تو آرام کٔرِو، وۄنۍ أنٛدرو گوٚو۔ آرام کٔرِو وۄنۍ توتہِ گنٹس کھنٛڈس۔ 7 بجہِ وۄتھو تہٕ ژلو آڑس منٛز چاے کیٹل نِمو توٚتھٕے، تٔتھی کرو بہٕ ہا پھاٹناو پگاہ آبس پان۔ کانٛہہ وارا نہ چھُنہٕ اِنسانس۔ چونٛگ چونٛگ، ژٕ چھُ ییٚکہِ زَن بُخارِ منٛز۔ صُبحس نِمو ژٕ آڑس منٛز لگیو۔ پگاہ دۄہس تھاوو آڑس منٛز۔ شۄنٛگِو، شۄنٛگِو۔